او مومنہ، او سٲری شُرۍ گٔے درٛاگَس پٮ۪ٹھ گِنٛدنہِ۔ وَلہٕ ژٕ کیٛاہ أنٛدرٕ کَنی کَران؟ اَن ژٕ تہِ سایکل، بہٕ تہِ اَنَے، پَتہٕ گژھو دۄنوَے یَکجاہ۔ بہٕ یِمہٕ ہاے، مےٚ دوٚپ ماجہِ یِنہٕ اور نیرَکھ، گَرِ بِہزِ گَرٕ روش، یوٚتام أسۍ اورٕ یِموے، تہٕ پَتہٕ ییٚلہِ اورٕ یِموے، پَتہٕ گٔژھۍ زِ گِنٛدنہِ، بیٚیہِ چھُے مےٚ سایکَلَس آز پنٛچَر، وَل بیٚہہ ژٕ تہِ ییٚتنٕے۔ تہٕ مےٚ دوٚپ وۄنۍ گَرِ، بہٕ گژھو ترٛاگَس پٮ۪ٹھ گِنٛدنہِ۔ نہ بوز، ژےٚ کَر یِنے وۄنۍ گَرِکۍ تِم، توٚتام آسن تِم شُرۍ گٔمٕتۍ، پَتہٕ لَگہِ نہٕ مَزَے، پَتہٕ کٔمِس سۭتۍ گِنٛدو تَتہِ وۄنۍ؟ تو آ، وٕچھ تہٕ بہٕ تہِ یِمہٕ ہا گِنٛدنہِ۔ یِمَے مےٚ گَرِکۍ بدل کیٛاہ تام۔ نہ، یِمَے تھاوان شُرِس گَرِ رٲچھ، تو بہٕ کھوژٕ نہ ییٚتہِ گَرِ کُنے زٔنۍ۔ نہ، مےٚ ہارٹَس دَم گژھِ۔ تو بہٕ آیاوسے دوستو منٛز گۄڈٕنٮ۪تھ ژےٚ ٲلوَس۔ نہ، وۄنۍ کیٛاہ کَرَے بہٕ؟ مےٚ کَتہِ ٲس وۄنۍ پَے ژٕ چھُکھ ییٚتہِ گَرٕ رٲچھ، ژےٚ چھی گَرِکۍ گٔمٕتۍ اوٗرۍ۔ اَہَن، وۄنۍ زَن پرٛارَے ژےٚ بہٕ۔ پَتہٕ آسہِ تَتہِ شام تہِ گوٚمُت، بیٚیہِ دِیَن نہٕ مےٚ گژھنَے، بیٚیہِ دِیَن گَرِکۍ چوب اگر بہٕ شامَن گژھٕ۔ بیٚیہِ کُس آسہِ مےٚ شامَن تَتہِ پَتہٕ گِنٛدنہِ؟ تو وٕچھ سا لَگیو شُریو منٛز ییٚتہِ مے یوت ظُلُم کَران۔ ہو نیر وۄنۍ گژھ ژٕے یوت، مو کر پَنُن ٹایم تہِ ضایع۔ بہٕ تہِ آو اَژَے وۄنۍ اَندَر، بہٕ تہِ آو بیٚہمَے گَرٕ روٚش۔ نیر گژھ ژٕ تہِ گِنٛدنہِ۔ وٕچھو وۄنۍ مےٚ کَر یِیَن گَرِکۍ تہٕ یہِ ہسا یہِ ہُہ۔ تیٚلہِ گژھو پَگاہ گِنٛدنہِ۔ ہو اگر وۄنۍ تِم سُلے آیہِ، تیٚلہِ یِمَے بہٕ تہِ توٗرۍ، نیر پَکھ ژٕ۔ ماشوک راج، وۄتھ وۄنۍ ماشوک راج۔ وۄتھ سا لگس ؤنِتھ، وُنہِ بجہِ 7 بجے، پیٖشن ووت دۄہ۔ یور گژھ لگیو ؤنِتھ یتھ کھہس پٮ۪ٹھ، اتٮ۪ن تو کھسیٖل بود اکھ۔ أمِس گاو نا کِہیٖنۍ، یہِ آیہِ بِچٲر کمزور کمزور گژھان۔ پتہٕ چھُو دپان یہِ کیازِ نہٕ دۄد دِوان؟ اورے گام ووٚتھ آز کھہس پٮ۪ٹھ، تۄہہِ چھُو نا وۄتھنُے مٲلۍ پتھرن دۄن؟ ؤتھِو وۄنۍ جلدی پہم۔ ہے، کیٛازِ ہے موجے، کیٛازِ ہے یژھان چھے؟ نَے، ژےٚ کیٛاہ لوگُتھ صُبحٲے پگہٲے دروازس ٹاس راے؟ نَے، دروازٕ پھُٹرایکھا؟ نَے، راتھٕے دیُت دوا، وُنہِ گوٚوُے اکھ دۄہ مٔنٛزۍ، وۄنۍ آز گٔے کھٔسیٖل۔ وۄنۍ چھے خٲلی مےٚ کامے یوت کرنہِ، نَے، مے لوٚگ کمبر ہول گژھنہِ۔ اہن حظ، ماشوک راجا، پتہٕ ٲسۍ منٛدچھان، ژےٚ خۄدایَن صحت چھُے دیُتمُت، مول چھُے تٔمۍ سٕے ریسٹ تھووُکھ لٔسۍ بلاے، وۄنۍ چھُ چٲنۍ کٲم اتھ زٔمیٖنس واتُن۔ اہن، پگاہ تامَے خانٛدر کرہوے، ژےٚ چھے نہٕ وُنہِ پَیی زٔمیٖن کتہِ چھُ۔ ژٕ کر کٲم، أمِس کیٛاہ چھِ وَنان، أمِس گاو لوٚگ فاقہٕ، ژٕ کر کٲم، کھٔسیٖل اننہِ گژھ، ییٚتہِ نَے چھُنہٕ کِہیٖنۍ تٔمِس خٲطرٕ، سۄے فاقہٕ مَرِ بِچٲر۔ نَے، تَمیُک مطلب کیٛاہ گوٚو، گاو چھُنہٕ کِہیٖنۍ؟ وۄنۍ چھا اَتھ تہِ بٕے ذِمہٕ وار؟ اوٚتَس تام ؤنۍ زِ ہا، اوٚتَس تام ٲس مےٚ کٕہٕنۍ کٲم۔ نَے، خانٛدرٕچ تُلوٕ کَتھ تہِ پانَے، پریشٲنی تہِ چھُو مےٚ زیادٕ۔ نَے، وُنے مےٚ خانٛدر کَرنَے، یہِ گوٚو أزۍ حال۔ وۄنۍ ییٚلہِ سۄ گَرَے مےٚ واتہِ، تہٕ پَتہٕ کیٛاہ وَنہِ مےٚ تُہۍ؟ تو ماشوک راجا، اورٕ ژھٕنی لُکہٕ ہٕنٛدۍ شُرۍ مُٹھۍ پٔلِس کٕنِتھ۔ ژےٚ نے پَیی چھے باغ کَتہِ تہٕ زٔمیٖن، ٲبی زٔمیٖن کَتہِ چھُ؟ تُلہ وَن اَسہِ کوٗتاہ ٲبی زٔمیٖن، کٔژ مَرلہٕ چھِ؟ پَیی چھے نہٕ کُنِچ۔ لٔسۍ بلاے خانٛدارِنۍ اگر ژےٚ یور I, اہن سۄ تہِ زن ٲس گرٛیٖس بایی، سۄ زن ٲس کرن واجِنۍ، تیٚلہِ چھے شٲہی۔ البتہ ژٕ چھُکھ دپان بہٕ کرٕ کٔمِس تام تیرے نام زنانہِ سۭتۍ۔ تٔمِس چھِ الرجی گژھِ تٔمِس، ییٚلہِ سۄ ٲبی زٔمیٖنس، اتھ ڈٮ۪مبہٕ زٔمیٖنس وسہِ۔ اہن پتہٕ کیٛاہ کرکھ؟ پتہٕ کیٛاہ کرکھ؟ تمہِ ساتہٕ چھے کٲم کرٕنۍ، اسی لیے حال تھاو وُنۍ کٔرِتھ، پتہٕ اندی نہٕ لاسٹس کینٛہہ۔ نَے، چٲنۍ کتھے چھِ موج پوٚز۔ نَے، تٔمِس نَے آب چھُ تگان گرٛٮ۪کناوُن تہٕ سُہ کیٛاہ کرِ اتھ کھٔسیٖل تہِ گاو؟ میٲنۍ کتھ تھٲیزیو بوٗزِتھ۔ ییٚلہِ خانٛدرٕچ میانہِ کتھ تُلِو، گۄڈٕ کٔرۍزیو کٲم، أمِس گاو کٔرۍزیو سودا۔ یہِ گژھِ نہٕ گرِ آسٕنۍ لفظہِ کینٛہہ۔ مےٚ چھِ نتہٕ پَے، مے ہچہِ نیرن۔ نَے، سۄ نَے گرِ کران کینٛہہ تہٕ ییٚتہِ کیٛاہ کرِ؟ تو ماشوک صٲبا، مےٚ کھسہِ یتھ پٮ۪ٹھ شرارت۔ اہن، ژےٚ کتہِ دِمے پتہٕ تیٚلہِ بہٕ یِژھ خانٛدارِنۍ کرنہٕ؟ مےٚ ہا کٕنمٕتۍ سۄنہٕ سٕنٛدۍ دوٗر تمہِ دۄہ تۄہہِ یہِ گاو أنمٕژ۔ امے سۭتۍ چھس لگیا ؤنِتھ وۄنۍ دۄدٕ پونٛسے، گٮ۪و پونٛسے، گُہہِ ٹریکٹرے چھس کٕنان تہٕ پنُن گُزار چھس کڑان۔ اہن، ژٕ کیٛاہ ونان؟ تیٚلہِ نا کرے بہٕ ژےٚ خانٛدرٕے۔ روز تیٚلہِ مُنڈٕے ہر ہمیشہِ۔ یِژھ خانٛدارِنۍ نا انے ژےٚ بہٕ یور۔ وۄنۍ چھے مےٚ لگیو ؤنِتھ وُمبرِ بِہُن یُتھُے پریشٲنی منٛز۔ تہ موجہِ مٔتۍ تُل پانس تہِ پریشٲنی تہٕ مےٚ تہِ۔ لوگُتھ ژےٚ أزکہِ پٮ۪ٹھے برونٛٹھ یِم سونٛچُن۔ نَے کیٛاہ پتہ پتہٕ زن سُدرے۔ کوٚرُن زن پتہٕ اتھ گُہِس وُہِس سۭتۍ بیٚیہِ کھالُن کھٔسیٖل، بہٕ ہاے بچہٕ۔ اَوٕ وۄنۍ ییٚلہِ نہٕ کرِ تہٕ تیٚلہِ چھے پَیی لگہِ گاوِ ہُنٛد سنسبِل تھٲیزیو کٔرِتھ۔ مےٚ تھوٚوُ ؤنِتھ۔ اَدٕ سا تہٕ نیر وۄنۍ، یپارۍ بجے 11:30۔ بہٕ چھَس دَپان کَرٮ۪کھ کیٛاہ ژٕ پَتہٕ؟ یپٲرۍ چھِ یَتھ گرمہٕ کرٛاے، پَتہٕ آسہِ کھا تورٕ ژےٚ لانٛگہِ پٮ۪ٹھ اَنُن کھٲلِتھ۔ کَر وۄنۍ جلدی پَہم تہٕ یہِ گوٚو پَتہٕ پَتہٕ سونٛچُن۔ فی الحال اَن أمِس گاو کینٛہہ، یے فاقہٕ مَرِ۔ مگر ٲخٕر کار تہِ مون نہٕ أمۍ ماجہِ مےٚ کِہیٖنۍ، ہاں؟ کوٚڑنَسَے ٲخٕر، مگر پوٚز وَنیٛاوُن، سُلے وۄتھِ ہاکھ تہٕ سُلے مۄکلاوِ ہاکھ کٲم، اَتے گٔیاو جان۔ مگر یورے چھِ تاپہٕ کرٛاے، اوہ، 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 یورے نار ہے اِنسانَس۔ بہٕ کَتہِ واتَے پنٛنِس کھٔسیٖل ڈوٗرِس پٮ۪ٹھ؟ مےٚ باسان، بہٕ وٕچھے گۄڈٕنیُکُے ییٚمۍ سُنٛد آسہِ نا، وۄنۍ کیٛاہ؟ وۄنۍ کُس رَٹہِ مےٚ ژوٗرِ پٮ۪ٹھ، کھٔسیٖل ژوٗرِ پٮ۪ٹھ؟ بہٕ اَنَے سُے ٹَپکٲیِتھ۔ وٕچھ، وُنۍ چھُ یہِ ووٚتھمُت یہِ رحمانُن نیٚچُو۔ آ، أمِس گژھِ میٲنِس نیٚچوِس سۭتۍ گیڈ گژھٕنۍ۔ سُہ چھُ آسان صُبحٲے ووٚتھمُت، بہٕ چھُس آسان شۄنٛگتھٕے پانہٕ تَمہِ وِزِ۔ آ، گرٕ گوٚو میٲنِس نیٚچوِ سُنٛد کرُن۔ یہِ کرٮ۪س فان پننٮ۪ن دۄہن۔ خلق کھسان یورٕ کھٔسیٖل ہٮ۪تھ، رحمانُن نیٚچوٗ وَسہِ یورٕ۔ ہا۔ تو رحمانہِ نیٚچویا، تو میٲنِس أمِس نیٚچوِس کُن دِژ ہا نظر۔ اے، وۄنۍ چھُے بُتھ چھلنَے چھُکھ ووتمُت کھٔسیٖل۔ وۄنۍ کَتہِ اَنَکھ ژٕ وۄنۍ یَتھ دُپہرَن کھٔسیٖل؟ ژےٚ یورٕ تالہٕ دَزی، ہُہ چھُے نہٕ پننہِ یَتھ ہینٛگرٮ۪ن۔ ہے، مَس وال چھُے نہٕ ژےٚ روٗدمُت گَرِ بِہہِ بِہہِ۔ میٲنِس نیٚچوِس سۭتۍ گوٚژھُکھ لَگُن۔ نو، ژےٚ نَے اگر کانٛہہ وَل چھُے، سُہ تے ژَلہِ ہے نیٖرِتھ۔ تھاو وۄنۍ ٲسِکھ چاچا۔ تو ییٚتٮ۪ن بہٕ بوزان چھُس، تَتٮ۪ن چھُکھ وَنان ژٕ میون نیٚچوٗ تہٕ میون نیٚچوٗ۔ زَنَے ژےٚ یوت چھُے نیٚچوٗ گامہٕ منٛز۔ آ، أسۍ چھِنہ باقیَن مالٮ۪ن مالٮ۪ن نیٚچی، ہاو؟ أسۍ چھِنو تیٚلہِ۔ ہَتو چون نیٚچوٗ گوٚو سُے، دٔہمہِ منٛز گوٚو سُہ سَتھ سَتھ تہِ لَٹہِ فیل۔ مےٚ پٮ۪ٹھ کر فخر، فخر، بے پڑھا لکھا لڑکہٕ چھُس۔ یہِ نا وسا بہٕ آز تہِ، مگر کیٛاہ کرو، گٲو لوٚگ فاقہٕ۔ وۄنۍ پیٚیہِ مجبوٗری سۄ وٕنکٮ۪ن وسُن، نتہٕ کتہِ وسہِ ہا دۄہلہِ ہِنٛز 12 بجہِ۔ مےٚ آلریڈی نہٕ مستس مس وار روٗد، وۄنۍ کرو اتھ بنخواہس منٛز ڈاکھ اتھ۔ تو رحمانہِ نیٚچویا، یورٕ کریٛاے سیوٚدُے نصیحت، توٚت ژٕ زن اورٕ لاران چھُکھ یِوان۔ آ، مےٚ ونیٛاوُے پننِس نیٚچوِ سٕنٛدۍ پٲٹھۍ۔ مےٚ دوٚپ، وٕنکٮ۪ن چھُکھ لۄکُٹ، وٕنکٮ۪ن سُدرٮ۪کھ۔ آ، لٲو موٗر یِکُن پھِرہون تُکُن پھیرِ۔ پتہٕ ییٚلہِ مۄنڈٮ۪کھو، ییٚلہِ زنان کرنی فِکرِ، تارنی فِکرِ۔ نیر گۄڈٕ تری ژےٚ وٕنکٮ۪نٕے فِکرِ، ژےٚ ییٚلہِ عٲرقہٕ ناوٕ وسنے، ژےٚ کنو کِنۍ دِکھ دۄد۔ نیر ژٕ، نیر ژٕ۔ نو سِکھ چاچہِ، اَسے وۄنۍ گرِکٮ۪ن اَڑٮ۪ن بٲژَن نہٕ پَیی میٛانہِ خانٛدرٕچ۔ نو ژےٚ کٔمۍ ووٚنُے یہِ فِستُل؟ نو وُنہِ أسۍ پانَس اَمِچ سُرٕ سۄدٕے۔ تہٕ ژےٚ لوگُتھ مےٚ أزکے خانٛدر، خانٛدر تہٕ خانٛدر۔ تو وٲے، بٔلۍ تُجے مےٚ أمِچ کَتھ اَمہِ خانٛدرٕچ، یوٗت نہٕ مےٚ خانٛدرٕچ کَتھ تُج۔ اوہ، اوہ، ہمساے تہِ خانٛدر، رشتہٕ دار تہِ خانٛدر۔ نو مے کَن کٔڑِکھ، ژٕ کَرٮ۪کھ تہٕ کَرٮ۪کھ کیٛاہ؟ ہَتو یہِ پروردگارن وۄنۍ تھوٚمُت آسٮ۪م، تہِ واتٮ۪م۔ ہو نیر، نیر وۄنۍ رحمان نیر، بولو رٹیکھ ژٕ مےٚ ییٚتٮ۪ن۔ نیر، نیر، تُہۍ حظ چھِو أزکٮ۪ن جوانن چھُ پٮ۪وان ونُن کینٛہہ۔ نو، ژٕ چھُکھ زن ہٮ۪نٛگن رب مٔتھِتھ۔ نیر، نیر، گوٚو ربس حوالہٕ، نیر کر جلدی وۄنۍ۔